بَچو، أسۍ چھِ پَران ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق ماچھ تُلرِ۔ آز کَرو أسۍ اَمِکۍ سوال جواب۔ آز چھُ 7 سپٹمبر ڈیٹ، آز کَرو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال گوٚو، لینٛگسٹراٹھ ہایو کِتھ کٔنۍ چھُ بناونہٕ یِوان؟ جواب گوٚو، اَتھ ہایوَس منٛز چھُ فر ہَچوَن چوکاٹَن پٮ۪ٹھ بناونہٕ یِوان تہٕ یِم چوکاٹ چھِ نٮ۪بر تہِ یِوان کَڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ پَتہٕ گوٚو دوٚیِم سوال، رٲنۍ چھا گَنٕچ راے کِنہٕ موج؟ اَسہِ پوٚر اوترٕ یُس یہِ رٲنۍ چھِ، راتھ پوٚر اَسہِ یُس یہِ رٲنۍ چھِ آسان، کُیِن چھِ آسان، یہِ چھِ آسان اَمہِ گَنٕچ، اَمہِ کالنی ہٕنٛز موج، اَمہِ ماچھ گَنٕچ۔ ترٛیٚیِم سوال گوٚو، ماچھ تُلرٮ۪ن کُس چھُ مول آسان؟ اگر رٲنۍ چھِ گَنٕچ مٲج تہٕ مول کُس چھُ یِمَن آسان؟ بیٚہوال یا نَر تُلٕر چھِ ماچھ تُلرٮ۪ن مول آسان۔ مٲج گٔیَکھ رٲنۍ تہٕ بیٚہوال یا نَر تُلُر گوٚو ماچھ تُلرٮ۪ن مول۔ پَتہٕ گوٚو بیٛاکھ سوال، کارکُن تُلرِ کَمہِ وٲنٛسہِ پٮ۪ٹھ چھِ ہٮ۪وان ویوٗر سوٚمبراوُن؟ دَپان، ییٚلہِ ہسا 2 یا 3 ہفتن ہٕنٛزِ وٲنٛسہِ منٛز ہسا چھِ کارکُن تُلرِ ویوٗر سوٚمبراوُن ہٮ۪وان۔ ییٚلہِ یِم 2 یا 3 ہفتن ہٕنٛدۍ، 2 ہفتہٕ گٔے 14 دۄہ، 3 ہفتہٕ گٔے 21 دۄہ، 14 دۄہن تہٕ 21 دۄہن ہٕنٛدِ وٲنٛسہِ منٛز چھِ یِم کارکُن تُلرِ ویوٗر سوٚمبراوان۔ پوٗنٛژِم سوال گوٚو، کارکُن تُلرِ کَم کامہِ چھِ کران؟ اَسہِ پوٚر راتھ تہِ، یِم کارکُن تُلرِ چھِ آسان، یِم چھِ گَنچہِ سارے کامہِ چھِ یِمَے کران۔ یِم کیٛاہ کیٛاہ چھِ کران؟ یِم چھِ سٮ۪لہٕ صاف کران، لۄکٕٹۍ لاروا چھِ یِم کھیٛاوان چاوان، ہایوَس چھِ صفٲیی کران، موم چھِ ترٛاوان، فر بناوان، گَنٕچ رٲچھ کران تہٕ گَن ہوادار بناوان۔ کارکُن تُلرِ چھِ سٲری یِم گَنٕچ کٲم یُس چھِ آسان، ماچھ گَنٕچ کٲم چھِ کران کارکُن تُلرِ۔ پَتہٕ گوٚو بیٛاکھ سوال، بیٚہوال تُلٕر کیٛازِ چھِ بعضے گَنہٕ منٛز کٔڑِتھ یِوان ژھٕننہٕ؟ دَپان، أمِس کیٛازِ چھُ کُنہِ ساتہٕ، بعضے گوٚو کُنہِ ساتہٕ کیٛازِ چھُ أمِس شیران گَنہٕ منٛز، اَمہِ ماچھ گَنہٕ منٛز کٔڑِتھ؟ تِکیٛازِ یِم چھِ، بیٚہوال چھِ أسۍ تٔمسٕے وَنان یُس نہٕ کانٛہہ کٲم کَری کِہیٖنۍ، یُس کایَل آسہِ۔ تہٕ یِم چھِنہٕ کِہیٖنۍ کٲم کَران گَنَس منٛز، صرف چھِ یِم کَران گَنَس منٛز گرمی پٲدٕ۔ دَپان، ییٚلہِ ہسا گَنَس منٛز خۄراکٕچ کٔمی چھِ گژھان، تَمہِ ساتہٕ چھِ یِم یِوان گَنہٕ منٛز کٔڑِتھ شیرنہٕ۔ پَتہٕ گوٚو بیٛاکھ سوال، ماچھ تُلرٮ۪ن ہُنٛد کیٛاہ فٲیدٕ چھُ اَسہِ؟ دَپان، یِم ہسا یِم ماچھ تُلرِ چھِ، یِہُنٛد کیٛاہ فٲیدٕ چھُ اِنسانَس؟ دَپان، یِم ہسا چھِ ماچھ دِوان، یُس سانہِ خٲطرٕ واریاہ فٲیدٕ منٛد چھُ۔ یہِ ماچھ ہسا چھُ سون بٕلَڈ پرٛٮ۪شَر کاپہِ رَٹان، گوٚو قوبوٗ کران، برابر تھاوان۔ یہِ ماچھ ہسا چھُ سانہِ دِلہٕ خٲطرٕ تہِ واریاہ فٲیدٕ منٛد۔ بَچو، تُہۍ لیکھِو یِم سوال ستھ، پَگاہ چھِ اَسہِ اَتھ بیٚیہِ کینٛہہ سوال جواب لیکھٕنۍ۔